بسم اللہ الرحمن الرحیم۔ Class third English. گوٚبریو، راتُک تام ہیوٚچھ اَسہِ کہِ اے، این تہٕ دَ، یِمَن أسۍ آرٹِکَل چھِ وَنان، تِم کِتھ پٲٹھۍ چھِ أسۍ استعمال کران، کَتھ جایہِ چھِ تِم لَگان، کَتھ سۭتۍ چھِ تِم لَگان۔ تہٕ یہِ ہیٚچھِو تۄہہِ راتُک تام۔ تہٕ آز چھِ اَتھ بیٛاکھ اَکھ حِصہٕ اَکھ۔ تہٕ پیج نمبر چھُ یہِ 44۔ تُہۍ تھٲیِو نظر، پٮ۪ٹھ کِنۍ چھُ "Write them if you can", "Write them if you can"۔ تُہۍ لیکھِو یِم، اگر تُہۍ یِم ہیٚکِو لیکھِتھ، تُہۍ ہیٚکِو یِم لیکھِتھ، یِم جملہٕ۔ Ritu has to write these sentences correctly. ریٖتوَن چھِ یِم جملہٕ یِم چھِ، یِم چھِ تٔمۍ لیکھمٕتۍ correct. Can you help her? کیٛاہ تُہۍ ہیٚکوا تٔمِس مدد کٔرِتھ؟ سینٹینس چھِ وَنان تَتھ، یُس معنی چھُ دِوان پوٗرٕ۔ وٕچھتو تُہۍ، یَتَتھ چھا یہِ گۄڈٕنیُک سینٹینس یُس چھُ، "Mother, my food cooks good." یعنی یہِ چھُ اورٕ یورٕ سینٹینس چھُ یہِ، اورٕ یورٕ چھُ یہِ جملہٕ۔ جملہٕ چھِ أسۍ تَتھ وَنان یَتھ منٛز برابر معنی آسہِ، یَتھ چھِنہٕ ہٮ۪کان معنی نیٖرِتھ ٹھیٖک کینٛہہ، یُس ریٖتوَن چھُ لیوٚکھمُت، "Mother, my food cooks good." یہِ چھُ اَسہِ کَرُن سیوٚد، اَتھ چھُ اَسہِ اَکھ سینٹینس، اَکھ کریکٹ سینٹینس بَناوُن۔ بیٚیہِ چھُ سینٹینس گژھان سٹارٹ کیپٹل وٲڈ سۭتۍ تہٕ اینڈ چھُ گژھان سُہ فُل سٹاپ سۭتۍ۔ تھٲیتو تُہۍ نظر۔ یِہوٚے گۄڈٕنیُک کَرو أسۍ سیوٚد، "Mother, my food cooks good." اَتھ لیکھو أسۍ، گۄڈٕنٮ۪تھ چھُ اَسہِ لیکھُن اَتھ ماے، لیکھو أسۍ M capital, "My mother cooks good food." شاباش۔ دوٚیِم چھُ پَتہٕ "Live I with parents my." شاباش، اَتھ کیٛاہ یی گۄڈٕ؟ "I live with my parents." شاباش۔ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم، "Love I playing in park the." شاباش، I گۄڈٕنٮ۪تھ، "love playing in the park." شاباش، پوٚتُس فُل سٹاپ، یہِ کیٛاہ گۄڈٕنٮ۪تھ کیپٹل۔ أتۍ چھُ یہِ بَنان اَکھ جملہٕ۔ ژوٗرِم چھُ "Go to school I"، یعنی اَتھ لیکھو أسۍ گۄڈٕنٮ۪تھ "I go to school." پوٗنٛژِم چھُ "Lily blue dress has a." شاباش، لِلی گۄڈٕنٮ۪تھ، ہیز، پَتہٕ گوٚو اے، بِلیو ڈرٛٮ۪س۔ شیٚیِم، "Cat is the sleeping." شاباش، "The cat is sleeping." سٔتِم، "Mouse is the cheese eating." شاباش، "The mouse is eating cheese." ٲٹھِم چھُ "While the leaves in sea the." شاباش، "The while leaves in the sea." شاباش۔ نٔیِم چھُ "Love I eat to cakes." "I love to eat cakes." Last دٔہِم، "Rukhsat play water in loves to." اَتھ بَنہِ "Rukhsat loves to play in water." شاباش۔ اووا سَمٕجھ تۄہہِ؟ یِتھَے پٲٹھۍ آو تُہۍ، تۄہہِ ترٛاومو بہٕ پَتہٕ بیٛاکھ اَکھ ایساینمٮ۪نٛٹ صُبحَس أتھۍ پٮ۪ٹھ۔ تِم کٔرِو تُہۍ پَتہٕ پانَے گَرِ، تِمَن بَنٲیِو تُہۍ سیوٚد جملہٕ پَتہٕ پانَے۔ یَتھ کٔرۍزیو تُہۍ آز ٹرٛاے گَرِ، صُبحَس ترٛاومو بہٕ تۄہہِ اَمیُک اَکھ ایساینمٮ۪نٛٹ اَکھ۔ بِہِو خۄدایَس حوالہٕ۔